مگر ییٚتٮ۪ن زَن معاملہٕ چھُ وۄنۍ آسان سپرم بَناونُک یا ایگ بَناونُک، یُس نسل کشی منٛز چھُ ضروٗرت پٮ۪وان، تَتٮ۪ن چھُ اَتھ گژھان یِمَن 46ن، چھِنہٕ 46 گژھان ٹرانسفر کینٛہہ، اَتہِ چھِ گژھان 23 بَچہِ ٹرانسفر۔ مےٚ ؤنۍ تو، اگر سٲرسٕے جسمس منٛز چھُ گژھان 46ن 46، 46 ٹرانسفر، اَتٮ۪ن کِتھ پٲٹھۍ چھِ اَتھ گژھان نٮ۪صبٕے نٮ۪صٕب؟ وہ کوئی طاقت تو ہے جو یہ کرا رہا ہے۔ اور أمِس کَتہِ چھِ پتہ بیٚیہِ 46 چھا بیٚیِس جایہِ؟ یعنی تِم چھِ ماجہِ نِش، مٲلِس کَتہِ چھِ پتہ، مٲلِس سٕنٛدِس اَتھ نُطفس کَتہِ چھِ پتہ کہِ اَتھ چھِ 46، اَتھ چھِ بیٚیہِ 23 اَتہِ ماجہِ نِش؟ أمِس کَتہِ چھِ پتہ؟ اَتھ کِتھ پٲٹھۍ چھُ یہِ گژھان؟ گوٚو، تَمیُک مطلب گوٚو، یہِ ہیٚکہِ نہٕ ایکسپلین گٔژھِتھ، کانٛہہ نتہٕ کانٛہہ طاقت چھُ یُس یہِ کرناوان، کانٛہہ نتہٕ کانٛہہ دانٲیی چھُ یُس یہِ کرناوان چھُ۔ اور دانٲیی ہیٚکِو نہٕ تُہۍ دانہَس بدر سوٗنٛچِتھ، یہِ چھُ تٔمِس اللہ تعالیٰ سُنٛد کمال۔ میون غرض چھُ، حیرت انگیز واقعہ چھِ واریاہ سٲنِس جسمس منٛز تہِ، یہِ ہسا یہِ سٲنِس، یہِ ہسا یہِ کایناتس منٛز تہِ، اور پیغمبرن ہٕنٛدۍ یِم تہِ معجزٕ چھِ، تِم چھِ یِوان سٲری عقلہِ بیان۔ عقلہِ چھُنہٕ تَتٮ۪ن اِنکار، مگر عقلہِ بیان۔ کیٛازِکہِ معجزن ہٕنٛز معجزٲتی نوعیت سمجھنہٕ خٲطرٕ تہِ چھِ عقل ضروٗرت۔ تَتٮ۪ن چھِ أسۍ عقل کران استعمال۔ اگرچہِ اَسہِ یہِ چھُنہٕ یِوان سمجھ کہِ یہِ کِتھ پٲٹھۍ گوٚو، مگر یہِ چھِ أسۍ تران فِکرِ کہِ لورِ سۭتۍ گٔے آبس زٔہِتھ۔ ریٚیہِ کٔر کَتھ حضرت سلیمان علیہ الصلوۃ والسلام، کِتھ پٲٹھۍ کٔرٕن، کیٛاہ کٔرٕن؟ اگرچہِ اَمِچ عقل چھَنہٕ ہٮ۪کان اَمیُک احاطہٕ کٔرِتھ کینٛہہ، کیٛازِ عقل چھِ ژھانٛڈان، اَتہِ گژھِ زٮ۪و آسٕنۍ، اَتہِ گژھن دَنٛد آسٕنۍ، اَتہِ گژھِ سُہ ووکل کارڈ آسُن، سُہ چھُنہٕ کُنی یِوان لَبنہٕ۔ عقل چھِ یِہوٚے ژھانٛڈان، تِم چھِ یی نہٕ۔ ییٚلہِ أسۍ تِم چیٖز چھِ ماننہٕ خٲطرٕ تیار، تہٕ ییٚتٮ۪ن کیٛازِ چھِ أسۍ ماننہٕ خٲطرٕ تیار؟ لہذا چھِ تِمن عقل پرستن، یِم عقل پرست اَتھ وَنان چھِ، یہِ چھُ خواب یا کینٛہہ، تِمن پَزِ پننہِ عقلہِ سام دیُن۔ أسۍ کَمہِ انداز چھِ سونٛچان؟ خۄداے تعالیٰ چھُنہٕ تِمو کمزوریو ہُنٛد محتاج۔ سُہ چھُنہٕ بنٛد تھوٚمُت تِمو کمزوریو کینٛہہ، بلکہِ سُہ چھُ تِمو کمزوریو نٮ۪بر۔ اللہ تعالیٰ چھُ دِوان گۄڈٕنیتھ أسۍ یِہوٚے ژین ووٚن، بہٕ کُس عظمت وٲلۍ ہستی چھُسو تۄہہِ مُخٲطِب سپدان۔ سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع العليم، السميع البصير۔ معزز سامعین و برادران اسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ کٔرۍ کینٛہہ آیتِ مقدس تلاوت، یِم زن سورہ بنی اسرائیل ابتدائی ترٛےٚ آیت چھِ، اور یِمن ترٛٮ۪ن آیتن منٛز چھُ اللہ تعالیٰ اکھ سُہ حیرت انگیز واقعہ اَسہِ برونٛٹھ کَنۍ تھاوان، یُس پٔتمِس رٮ۪تس منٛز، یعنی ماہِ رجبس منٛز آو پیش، 27مِس شبس اندر، اور یُس زن واقعی معراج کہِ حیثیتہٕ مسلم معاشرس منٛز مشہوٗر تہٕ معروٗف چھُ۔ اور اَمہِ پتہٕ چھُ اللہ تعالیٰ بیٚیِس آیتس منٛز موڑ پھِران پننہِ کلامُک بنی اسرائیلس کُن، اور بنی اسرائیلس چھُ اَسہِ سمجھاوان کہِ ہدایتٕکۍ ذٔریعہٕ کیٛاہ اوس تِمن، کہِ مےٚ اوس تِمن کُن پیغمبر تہٕ بیٚیہِ کِتاب سوٗزمٕژ، اور تَمیُک لُبہِ لُباب اوس یہِ کہِ خۄدایَس بغٲر بنٲوۍزیون نہٕ بیٚیہِ کانٛہہ پنُن کارسازا، پنُن سرپرستا، پنُن حٲکِم تہٕ پنُن مالِک۔ اور تَمہِ پتہٕ چھِ ترٛیٚیمِس آیتس منٛز اللہ تعالیٰ یہِ ژینہٕ وَن اَسہِ دِوان کہِ تُہۍ کٔرۍزیو انداز، تُہۍ چھِو نہٕ عام اِنسان کینٛہہ، تُہۍ چھِو تَمہِ نسلٕکۍ اِنسان یُس مےٚ حضرت نوح علیہ الصلوۃ والسلامس سۭتۍ اوس نایہِ منٛز سوار کوٚرمُت۔ لہذا تُہۍ تھٲیزیو پننِس جد اجداد سٕنٛز لاج، اور سُہ اوسوٕ میانیو شُکر گُزار بندو منٛز بندٕ۔ حضرت نوح علیہ الصلوۃ والسلامس متعلق چھُ یِوان یہِ وننہٕ۔ بہرحال، یہِ چھُ مۄختصر ترجمہٕ یِمن الفاظ، یِمن ترٛٮ۪ن آیتن ہُنٛد، ییٚمیُک مفہوٗم مےٚ بیان کوٚر۔ تہٕ اَمہِ برونٛٹھ کہِ اَمِچ وضاحت کرنٕچ کرٕ بہٕ کوٗشِش، یہِ وَنُن زانان چھُس بہٕ انتہٲیی ضروٗری کہِ قرآنِ مُقدس وَنُن یا یَتھ معراج کِس واقعس مُتعلق کَتھ کَرٕنۍ چھَنہٕ کانٛہہ لۄکٕٹ مۄکٕٹ کَتھا کینٛہہ۔ تہٕ اَتھ یۄس سکت گژھِ آسٕنۍ، سۄ چھَنہٕ مےٚ یِوان پنٛنِس پانَس منٛز لَبنہٕ کینٛہہ۔ تہٕ تَتھ پَس منظرَس منٛز چھِ تۄہہِ تہِ یہِ گُزٲرِش کہِ تُہۍ کٔرِو پنٛنہِ غورٕ فِکرِ سۭتۍ، پنٛنہِ مُطالعہ سۭتۍ تہٕ پنٛنہِ توجہ سۭتۍ میٛانٮ۪ن کمزوٗرٮ۪ن ہُنٛد دوٗرٮ۪ر۔ اور بیٚیہِ چھُس بہٕ اللہ تعالیٰ ہَس کُن تہِ دُعا گو کہِ سُہ کٔرِنۍ مےٚ پَنٕنۍ رفاقت نصیٖب کہِ بہٕ ہٮ۪کہٕ کینٛہہ وضاحت یِمَن آیاتَن تۄہہِ برونٛٹھ کَنہِ تھٲیِتھ۔ تہٕ اللہ تعالیٰ چھُ گۄڈٕنیتھٕے اَتھ منٛز فرماوان یِمَن آیاتَن منٛز، یعنی الفاظن ہُنٛد شروٗع چھُ گژھان کہِ سبحان الذی، پاک چھِ سۄ ذات۔ اور پاک اَتٮ۪ن آسنُک ذات چھُ مطلب کہِ سُہ چھُ ساروٕے تِمو کمزوریو نِش پاک، یِم کمزوری تُہنٛدِ عقلہِ منٛز ہیٚکن ٲسِتھ یا تُہنٛز عقل ہیٚکہِ یِمن کمزوٗرین ہُنٛد سوٗنٛچِتھ۔ تِمو ساروٕے کمزوٗریو نِش چھُ سُہ اکھ ذاتھا اکھ، یُس سُہ زن چھُ تِمو نِش سورُے پاک تہٕ صاف۔ اور یہِ چھُ اَمہِ موٗجوٗب یِوان یہِ کَتھ وَننہٕ، یہِ الفاظن ہُنٛد شروٗعات چھُ اَمہِ سۭتۍ یِوان کرنہٕ کہِ بُتھِ چھُ اکھ حیرت انگیز کَتھ یِوان وَننہٕ۔ یعنی بڑٕ زبردست اکھ واقعہ چھُ یِوان وَننہٕ، اور سُہ واقعہ چھُنہٕ عقلہِ ہٕنٛدِ بس کی بات کینٛہہ کہِ سُہ کیٛاہ ہیٚکہِ صرف عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ مٲنِتھ۔ تَمی چھُ یہِ لفظ یِوان اَتٮ۪ن استعمال کرنہٕ، بلکہِ بہٕ وَنہٕ یہِ سبحان الذی ؤنِتھ چھُ اللہ تعالیٰ وَنان کہِ یہِ چھُ تِمن لُکن ہٕنٛدِ خٲطرٕ یِمن یہِ لفظ آسہِ فِکرِ توٚرمُت کہِ پاک آسُن کیٛاہ گوٚو، یعنی خۄداے تعالیٰ سٕنٛز عظمت گژھِ تِمن فِکرِ آسٕنۍ تٔرمٕژ، خۄداے تعالیٰ سُنٛد تھزر تہٕ بجر گژھِ آسُن تِمن فِکرِ توٚرمُت اور تِم گژھن تٔمِس ساروٕے کوتٲہیو تہٕ کمزوٗریو نِش بالاتر سمجھٕنۍ۔ یہِ چھُ تِمن لُکن ہٕنٛدِ خٲطرٕ یِوان وننہٕ کہِ اور اتھ، یعنی تمیُک مطلب گوٚو، یُس بہٕ پٔتمہِ لٹہِ اوسُس بہٕ گُزٲرِش کران، پٔتمٮ۪ن کینٛژن جُمعن منٛز آیے تمِچ وضاحت کہِ اللہ تعالیٰ چھُ ونان، ایمان وول یُس زن شخص چھُ آسان، یہِ چھُ آسان عقلہِ علاوٕ تہِ بیٚیہِ کینٛژھا۔ عقلہِ نٮ۪بر چھُنہٕ آسان، یہِ تہِ چھِ سمجھنٕچ کتھ، مگر عقلہِ علاوٕ، تمیُک مطلب گوٚو عقل چھِ کمزور، عقل چھِ محدوٗد، اور ہُمۍ سٕنٛز یُس زن آسان چھِ آسان، تتھ چھُنہٕ سۄ کمزوٗری آسان کینٛہہ، بلکہِ تتھ چھِ آسان وُسعت امہِ کھۄتہٕ زیادٕ۔ یِتھ پٲٹھۍ سٲنِس پکنہٕ کھۄتہٕ وُسعت چھِ گاڑِ ہٕنٛدِس پکنس، سون پکُن تہٕ گاڑِ ہُنٛد پکُن ہٮ۪کو نہٕ أسۍ مُقابلے کٔرِتھ۔ اور تتٮ۪ن چھُ اَسہِ یہِ تہِ تران فِکرِ کہِ اگرچہِ میون پکُن تہِ چھُ پکُن، اتھ انکار چھُنہٕ کینٛہہ، مگر گاڑِ ہٕنٛدِس یا ہوٲیی جہاز کِس رفتارس برونٛٹھ کنہِ چھُنہٕ سون رفتار کانٛہہ مطلبٕے تھاوان۔ اللہ تعالیٰ چھُ ونان، تُہنٛز عقل تہِ چھنہٕ میٲنِس عظمتس برونٛٹھ کنہِ کانٛہہ حیثیتٕے تھاوان تمہِ انداز۔ اور تمی چھُ حضرت ابوبکر صدیق رضی اللہ تعالیٰ فرماوان کہِ تُہۍ ہیٚکِو اللہ تعالیٰ سٕنٛدِ عظمتُک تمہِ ساتہٕ ادراک کٔرِتھ، یعنی تمہِ ساتہٕ ہیٚکِو تُہۍ اندازٕ کٔرِتھ، ییٚمہِ ساتہٕ تُہنٛز عقل ونہِ کہِ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ یہِ کینٛہہ۔ یعنی اتہِ چھِ تیٖژ وُسعت، یہِ چھَنہٕ میانہِ بس کی بات کہِ بہٕ ہٮ۪کہٕ یہِ پننِس پانس منٛز سمٲیِتھ۔ ییٚلہِ عقل تۄہہِ یہِ اوٚت تامَتھ واتہِ خۄداے تعالیٰ سمجھنس منٛز، زٲنۍزیو اَمہِ ساتہٕ چھُو تۄہہِ گژھان خۄداے تعالیٰ سُنٛد ادراک۔ یَتھ بہٕ یِتھ پٲٹھۍ وَنہٕ بہٕ انگریزی لفظن منٛز کہِ یَتھ أسۍ وَنان چھِ، مطلب، وٕنکیٚس چھِ أسۍ سُہ کٲشرِس منٛزٕے استعمال کران، مگر لفظ چھِ انگریزی، یَتھ أسۍ وَنان چھِ اوور فلو گژھُن۔ ییٚلہِ کانٛہہ ٹینکی چھِ یِوان بٔرِتھ، أسۍ چھِ وَنان گَرَس منٛز کہِ اَتھ ہا گوٚو ٹینکی اوور فلو، یعنی اَتھ چھَنہٕ وۄنۍ کیپیسٹی مزیٖد آب رَٹنٕچ کِہیٖنۍ۔ اللہ تعالیٰ تہِ چھُ وَنان، میٛٲنۍ عظمت چھِ تیٖژ کہِ تُہٕنٛز عقل گژھِ اوور، اَتھ گژھِ اوور فلو۔ یہِ سمجھزیو گۄڈَتھ یہِ کَتھ۔ اگر تۄہہِ یہِ کَتھ یِیوٕ سمجھ، تیٚلہِ چھَنہٕ پَتہٕ بُتھِ سمجھنَس منٛز کٕہٕنۍ ڈِفکَلٹی تۄہہِ۔ اور اگر تۄہہِ یِہوٚے کَتھ آیہِ نہٕ سمجھ کینٛہہ، بُتھِ یی تیٚلہِ تۄہہِ مُشکِلاتٕے مُشکِلات ہُہ سمجھنَس منٛز، بلکہِ ؤنِو تُہۍ پَتہٕ یہِ اوس خواب۔ اور سُہ ؤنِو تُہۍ تیٚلی خواب کہِ تُہۍ چھِو پننہِ عقلہِ ہِنٛدِ حِساب یِم نِوان، یِم چیٖز مٲنِتھ۔ حالانکہ اکھ فلاسفرا اکھ چھُ امریکہس منٛز روٗدمُت آز برونٛٹھ 100، 150 ؤری لگ بگ، ییٚمِس ناو اوس رالف والڈو ایمرسن۔ اور والڈو کہِ ناوٕ سۭتۍ اوس سُہ مشہوٗر۔ سُہ اوس اکھ، مطلب، نیچرلسٹ اکھ۔ نیچرلسٹ چھِ أسۍ تٔمِس وَنان، یُس کٲشِر پٲٹھۍ خۄداے سُنٛد، یعنی خۄدایَس نِش چھُ لفظ، خۄداے سُنٛد لفظ کَرِ نہٕ سُہ کُنہِ ساتہٕ استعمال کینٛہہ، سُہ کَرِ، یہِ چھُ قۄدرت۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، یہِ چھُ قۄدرتُک نظارٕ۔ اگرے کانٛہہ خوٗبصوٗرت نظارٕ چھُ دُنیاہَس منٛز اَسہِ آسان، کانٛہہ خوٗبصوٗرت جاے چھِ کُنہِ جایہِ آسان، أسۍ چھِ وَنان، یہِ چھُ، یہِ ہسا یہِ قۄدرتی نظارٕ اکھ۔ تَتھ چھِ وَنان نیچرلسٹ آسُن۔ مگر یُس مومِن آسہِ، یُس مُسلمان آسہِ، سُہ وَنہِ، یہِ چھُ خۄداے تعالیٰ سُنٛد، یہِ ہسا یہِ نظارٕ اکھ، یا تٔمۍ چھُ یہِ بنوومُت۔ تہٕ بہرحال، یِمن چھِ آسان کُنہِ کُنہِ جایہِ ہُتہِ چھُ آسان، کُنہِ کُنہِ جایہِ خۄداے مانان وغیرہ، تِم کَتھٕ تہِ چھِ آسان، مگر مجموعی طور چھِ أسۍ وَنان تٔمِس پَتہٕ نیچرلسٹ، یعنی سُہ چھُ قۄدرت ماننہٕ خٲطرٕ تیار، مگر یہِ قۄدرت تھاوَن وول چھُنہٕ تٔمِس یِوان پوٗرٕ پٲٹھۍ أتھۍ کینٛہہ۔ تہٕ بہرحال، بہٕ چھُس نہٕ تٔمۍ سٕنٛز کَتھ کَران۔ چھِ، اگرچہِ تٔمِس تہِ بحیثیتِ کرسچن خۄدایَس پٮ۪ٹھ یقیٖن چھُ، یِتھ پٲٹھۍ تِمن چھُ سارنٕے کرسچنن تہِ، یہوٗدٮ۪ن تہِ وغیرہ تہِ، تِم تہِ ٲسۍ اہلِ کتاب، تہٕ سۄ کتھ تہِ اوس سُہ مانان، مگر تَمہِ باوجوٗد وَنہٕ بہٕ کہِ سُہ اوس یِوان ماننہٕ اکھ نیچرلسٹ اکھ، یہِ کہِ یہِ ہسا چھُ قُدرتس پٮ۪ٹھ یا یتھ پٮ۪ٹھ یِم کایناتس پٮ۪ٹھ یعنی اکھ قۄدرتی چیٖز ماننہٕ خٲطرٕ تیار۔ تہٕ سُہ تہِ چھُ وَنان یہِ، سُہ چھُ انگریزی پٲٹھۍ وَنان، "All that teaches me to trust the Creator what I have not seen." یعنی سُہ چھُ أکِس وٕچھنَس پٮ۪ٹھ وَنان کہِ مےٚ ہسا چھُ یہِ کاینات ہیٚچھناوان، ییٚمہِ کایناتٕکۍ حیرت انگیز معاملہٕ یِم مےٚ برونٛٹھ کَنۍ چھِ۔ یعنی اگر أسۍ پننِس جسمس پٮ۪ٹھ سونٛچو، اَتہِ تہِ چھِ حیرت انگیز معاملہٕ۔ اگر یَتھ کایناتس پٮ۪ٹھ أسۍ سونٛچو، اَتہِ تہِ چھِ حیرت انگیز معاملہٕ یِوان اَسہِ برونٛٹھ کَنۍ۔ سُہ چھُ وَنان، یِم حیرت انگیز معاملہٕ چھُ مےٚ یہِ ٹریننگ دِوان، یہِ ہیٚچھناوان کہِ ژٕ مان تِم حیرت انگیز معاملہٕ تہِ، یِم حیرت انگیز معاملہٕ چانہِ أچھ چھَنہٕ وٕچھان کینٛہہ، تِم تہِ مان ژٕ۔ یہِ چھُ تٔمۍ سُنٛد وَنُن۔ تُہۍ وٕچھِو سونٛچنُک انداز کیٛاہ چھُ آسان۔ ییٚتٮ۪ن چھُ اللہ تعالیٰ کران أتھۍ اندازس منٛز کَتھ کہِ تۄہہِ گژھِوٕ آسٕنۍ، اگر تُہۍ میٲنۍ عظمت سمجھو، پننِس پانس پٮ۪ٹھ آسِوٕ غور و فکر کوٚرمُت، کایناتس پٮ۪ٹھ آسِوٕ غور و فکر کوٚرمُت، اور تَتہِ یِنو تۄہہِ واریاہ حیرت انگیز چیٖز لبنہٕ، اور تِمن حیرت انگیز چیٖزن منٛز باسہِ نہٕ تۄہہِ پتہٕ یہِ کانٛہہ نوٚو کتھا کینٛہہ۔ تُہۍ دٔپِو، یہِ چھُ، ییٚلہِ ہُہ حیرت انگیز چیٖز چھُ پاسِبل، یُس عقلہِ چھُ حیران کران، اور یہِ کیٛازِ چھُنہٕ پاسِبل؟ یہِ تہِ کرِ مےٚ عقلہِ حیران، یہِ چھُ تیُتھُے واقعہ۔ اور یِہوٚے چیٖز اوس حٲصِل گوٚمُت حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس، ییٚمِس وننہٕ آو کہِ دُشمن یِم زن تَمہِ ساتہٕ ٲسۍ اسلامٕکۍ یا رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدۍ مکس منٛز، تِمو ووٚن تٔمِس، دوٚپہس کہِ ژٕ وٕچھ، ژےٚ چھُے وۄنۍ اتھ پٮ۪ٹھ نعوذ باللہ من ذالک، نعوذ باللہ من ذالک شک کہِ چٲنِس دوستس کیٛاہ چھُنہٕ دٮ۪ماغ ڈوٚلمُت۔ یہِ چھُے وَنان، بہٕ آسَے رٲژ ہٕنٛدِس کینٛژس وقتس منٛز، أکِس قلیٖل وقتس منٛز آسمانن ہُنٛد سفر تھٲیتو تُہۍ فی الحال أتی، یعنی یا بہٕ آسَے بیت المقدس پٮ۪ٹھ تہِ پھیٖرِتھ۔ اور پتہٕ چھِ احادیثن منٛز اتھ پتہٕ مزید تشریح کہِ سُہ چھُ احادیثن منٛز یِوان کہِ تَمہِ پتہٕ تہِ اوس سفر یہِ۔ اور تتٮ۪ن تہِ اگرے أسۍ سونٛچو، اگر یہِ حیرت انگیز معاملہٕ چھُ، اتٮ۪ن دِمہٕ بہٕ ہۄتھ سۭتۍ بیٚیہِ ٹچ۔ یِم وۄنۍ احادیث چہِ کتھن چھِ مطلب کینٛہہ انکارس پٮ۪ٹھ یا تِم چھِنہٕ سمجھان تتھ تمہِ انداز کینٛہہ۔ تِمن اگرے یُتُے کوت یی وننہٕ کہِ ییٚلہِ تُہۍ یہِ حیرت انگیز چیٖز چھِو ماننہٕ خٲطرٕ تیار ییٚتٮ۪ن، کہِ اللہ تعالیٰ چھُ ونان تۄہہِ کہِ بہٕ چھُس أکِس قلیٖل وقتس منٛز یعنی یہِ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تامتھ یا مسجد حرامس تامتھ أکِس قلیٖل تہٕ معموٗلی وقتس منٛز یہِ انان أکِس شخصس واپس کینٛہہ پنٕنۍ نظارٕ ہٲیِتھ۔ ییٚلہِ یہِ حیرت انگیز چیٖز أسۍ مانو، پتہٕ کیٛاہ چھِ تیٚلہِ احادیثن منٛز یِم حیرت انگیز کتھٕ آیہِ وننہٕ، رسول رحمت صلی اللہ علیہ وسلم اتھنٹِک کتھٕ آیہِ وننہٕ، تِمن ماننس منٛز کۄس دِقت آسہِ پتہٕ؟ کیٛازِ یہِ ونن وول تہِ چھُ اَسہِ نِش سُے رسول رحمت صلی اللہ علیہ وسلم۔ ہاں، أمۍ ووٚن کہِ یہِ ووٚنوٕ مےٚ خۄدا صٲبن۔ اور پننہِ کتھٕ یہِ تٔمۍ پتہٕ تتہِ پانہٕ تہِ وُچھ، مظٲہرٕ کوٚرُن، تہِ تہِ ووٚن تِموٕے۔ یہِ کتھ تہِ ؤنۍ تِموٕے، سبحان الذی اسریٰ بعبدہ، اور یِم زن احادیثس منٛز کتھ چھِ، تِم تہِ فرمایہِ تِموٕے۔ ہاں، احادیثس منٛز ہٮ۪کو أسۍ یوٗت وٕچھِتھ، اتھنٹسٹی وغیرہ، صحیح حدیث وغیرہ تہِ ہٮ۪کو وٕچھِتھ، ییٚتٮ۪ن چھَنہٕ سۄ وٕچھنٕچ ضوٚرَتھ کینٛہہ۔ تہٕ تَتٮ۪ن ہٮ۪کو تہِ کٔرِتھ۔ گوٚو، ییٚمہِ ساتہٕ أسۍ یہِ حیرت انگیز قٕصہٕ مانو کہِ اکھ شخصا اکھ چھُ، یُس تقریٖباً 1500، اگرے تُہۍ أسۍ وٕنکیٚس وٕچھِو، تقریٖباً چھُ یہِ 1500 کِلوٗمیٖٹر یِوان مکہٕ پٮ۪ٹھ یروشلم تامَتھ۔ یروشلم تامَتھ چھُ تقریٖباً یِم 1500 کِلوٗمیٖٹر یِوان۔ اور یِمن 1500 کِلوٗمیٖٹر ییٚلہِ أسۍ وٕچھو، یہِ گوٚو ییٚتہِ پٮ۪ٹھ دِلہِ تامَتھ، مٲنۍ تو اَمہِ کھۄتہٕ ڈبل لگ بگ ڈسٹنس چھِ ییٖژ۔ اور رٲژ ہٕنٛدِس قلیٖل وقتس منٛز کتہِ چھُ یہِ تمہِ دۄہ پاسِبل، ییٚتہِ نہٕ ہوٲیی جہاز گٔیے دوٗر کی بات، تِمن دۄہن ٲس نہٕ کُنہِ گٲڑۍ۔ تہٕ سُہ کتہِ گژھِ ہا پاسِبل تمہِ وقتہٕ؟ اَمی چھُ ونان اللہ تعالیٰ سبحان الذی، یعنی تُہنٛز عقل، مےٚ چھِ پتہ تُہنٛز عقل ہیٚکہِ نہٕ یہِ احاطہٕ کٔرِتھ کینٛہہ، مگر ایمان اگرے تُہۍ دِلس منٛز پٲدٕ آسہِ گوٚمُت، یُس ایمان میٲنِس، ییٚمِچ بُنیاد چھِ میٲنۍ عظمت، میون توحیٖد تہٕ میٲنۍ وحدانیت، اگر سُہ چیٖز آسہِ تۄہہِ پٔزۍ کِنۍ پٲدٕ گوٚمُت، سُہ ایمان آسہِ دِلس منٛز پٲدٕ گوٚمُت، تیٚلہِ تُہنٛدِ خٲطرٕ یہِ کتھ چھَنہٕ سمجھنہٕ خٲطرٕ یعنی مُشکِل کِہیٖنۍ۔ اور یہِ چھُ، تہٕ تَمی ووٚن حضرت ابو بکر صدیق رضی اللہ تعالیٰ تہِ اوس نہٕ یہِ عقلہِ ہٕنٛدِس بُنیادَس پٮ۪ٹھ وَنان کینٛہہ۔ سُہ اوس وَنان تَتھ ایٖمان کِس بُنیادَس پٮ۪ٹھ، یُس ایٖمان أکِس شخصَس چھُ وِجنٔری بَناوان۔ یُس بہٕ پٔتمہِ لَٹہِ تہِ اوسو وَنان، سُہ چھُ وَنان کانٛہہ کَتھ، یۄس بٕتھِ گژھِ واقع پذیٖر، یۄس بٕتھِ گژھِ واقع، چاہے سۄ 30 وٕہٕرۍ گژھِ، 40 وٕہٕرۍ گژھِ، 50 وٕہٕرۍ گژھِ، مگر ہُہ چھُ گۄڈٕنیتھٕے تَمیُک اندازٕ کران کہ ایسا ہونے والا ہے آگے، یا اتھ چھِ یہِ پاسِبِلٹی، یہِ گژھن واجِنۍ بٕتھِ۔ سُہ چھُ یِم چیٖز گۄڈَے اخذ کران، تَتھ چھِ وَنان أسۍ وِجنری۔ اور یُس وِجنری نفر آسہِ، تُہۍ وٕچھِو، یُس یہِ کَتھ مانَن وول آسہِ، تَمیُک مطلب گوٚو، اَتہِ چھَنہٕ عقلٕے یوت کینٛہہ، اَتہِ چھُ عقلہِ علاوٕ تہِ بیٚیہِ کُس تامَتھ چیٖزا۔ یُکنَتھ نہٕ سون توجہ چھُ گژھان اکثر بیشتر کینٛہہ۔ سون توجہ چھُ صرف گژھان، اَسہِ چھُ ناو تھوٚومُت بشیٖر احمد تہٕ غلام محمد، أسۍ چھِ دَپان أتھۍ پٮ۪ٹھ چھُ یُتُے یوت چھُ مُسلمانَس ناو کٲفی۔ اور یہِ چھُنہٕ تہِ کینٛہہ، یہِ چھُ ییٚتٮ۪ن وَنان کہِ تُہٕنٛز وِجن کِتھ پٲٹھۍ گژھِ آسُن، تُہٕنٛدِ سونٛچنُک انداز کیٛاہ گژھِ آسُن۔ تُہۍ وٕچھِو أمِس والڈو سُنٛد سونٛچنُک کیٛاہ اوس، أمِس فلاسفر سُنٛد یا أمِس نیچرلسٹ یُس زَن اَکھ، یہِ ہسا یہِ، شاعر تہِ اوس یا کینٛہہ اوس امریکہس منٛز، أمۍ سُنٛد انداز کیٛاہ اوس سونٛچنُک؟ سُہ اوس وَنان کہِ اگر ہسا بہٕ اَکھ حیرت انگیز واقعہ چھُس ماننہٕ خٲطرٕ تیار، تیٚلہِ گژھِ نہٕ پتہٕ مےٚ 10 حیرت انگیز واقعہن سمجھنس منٛز کٕہٕنۍ ڈِفکلٹی آسٕنۍ۔ ییٚلہِ ہُہ چھَنہٕ عقل ماننہٕ خٲطرٕ تیار، ہُہ حیرت انگیز چیٖز، عقل چھَنہٕ اَمیُک ہٮ۪کان احاطہٕ کٔرِتھ، تہٕ ہُمیُک احاطہٕ کَتہِ ہیٚکہِ کٔرِتھ؟ لہذا میٛٲنۍ عقل، سُہ چھُ پَنٕنۍ عقل اَتھ برونٛٹھ کَنہِ سرنڈر کران۔ یہِ چھُ وَنان اَکھ نیچرلسٹ۔ وۄنۍ یُس مُسلمان آسہِ، مومِن آسہِ، ییٚمِس خۄداے تعالیٰ سٕنٛدِس عظمَس پٮ۪ٹھ آسہِ نظر، ییٚمِس اَتھ کَتھِ پٮ۪ٹھ آسہِ نظر کہِ اللہ تعالیٰ چھُ مےٚ وَنان کہِ آخرتَس منٛز چھُ بیٚیہِ وَسُن، تَتہِ چھُ بیٚیہِ زِندٕ گژھُن، تٔمِس نِش کۄس چیٖز چھُ یہِ نامُمکِن یہِ چیٖز وَنُن؟ اور انسان کی عقل کسی کو قبر سے زندہ نہیں کر سکتی ہے۔ اور یُتُے یوت نہٕ کینٛہہ، پننِس جسمس پٮ۪ٹھ تہِ اگرے أسۍ نظر ترٛاوو، سٲنِس جسمس پٮ۪ٹھ چھُس بہٕ یِم مثالہٕ بہٕ وارٕ وارٕ، یِم چھِ ساینٹِفِکلی تِم اصوٗل یِم اَسہِ حیران کُن چھِ کران، یِم سانہِ عقلہِ چھِ حیران کران۔ بہٕ وَنہٕ، سٲنِس جسمس منٛز چھِ یِم تہِ اَسہِ خلیہ چھِ یا یِم اَسہِ سیرِ چھِ، یِمو سیرِ ہُنٛد لۄکچہِ لۄکچہِ سیرِ چھِ سٲنِس جسمس منٛز، یِمن سیرٮ۪ن ہٕنٛدۍ أسۍ بنیمٕتۍ چھِ۔ تِم سیرِ چھَنہٕ یِم سیرِ کینٛہہ، تِم چھِ بنیمٕژ کٲشِر پٲٹھۍ، تِم تہِ چھِ اکھ، یعنی بایالجی حسابس منٛز یا ساینسی حساب کہِ طریٖقہٕ بنیمژٕ۔ تِم لۄکچہِ لۄکچہِ خلین منٛز چھُ ہمیشہِ، مطلب، اللہ تعالیٰ ہن چھِ اتھ منٛز تھٲمٕتۍ اسہِ کینٛہہ تِتھۍ جیٖن وغیرہ، یِم زن گژھان چھِ دۄن حصن منٛز برابر تقسیٖم۔ مگر أکِس جایہِ چھُ سٲنِس جسمس منٛز یہِ گژھان، اتھ گژھان نٮ۪صبا نٮ۪صٕب۔ یعنی تۄہہِ ترِ یہِ کتھ یِتھ پٲٹھۍ فِکرِ، اگر 46 یِم تھٲمٕتۍ چھِ تعدادس منٛز اللہ تعالیٰ ہن، پرٛٮ۪تھ کُنہِ جایہِ چھُ اللہ تعالیٰ، پرٛٮ۪تھ کُنہِ یُس أمِس اتھ سیٚلہِ، اتھ خلیس بیٚیہِ سیٚلہٕ زٕ چھِ بنان، بیٚیہِ زٕ خلی چھِ بنان، بیٚیہِ زٕ سیرِ چھِ بنان، تِمن منٛز چھِ یِم برابر 46، 46 یِوان یِم چیٖز، یِم تعدادس منٛز، یِم پنداو ؤنۍ توس، کینٛہہ ؤنۍ توس سمجھاونہٕ خٲطرٕ، اور یِم پنداو چھِ 46، 46 أمِس گژھان برابر۔ مگر ییٚتٮ۪ن زن معاملہٕ چھُ وۄنۍ آسان سپرم بناونُک یا ایگ بناونُک، یُس نسل کشی منٛز چھُ ضروٗرت پٮ۪وان، تتٮ۪ن چھُ اتھ گژھان یِمن 46 ہن چھِنہٕ 46 گژھان ٹرانسفر کینٛہہ، اتہِ چھِ گژھان 23 ٹرانسفر۔ مےٚ ؤنۍ تو، اگر سٲرسٕے جسمس منٛز چھُ گژھان 46 ہن 46، 46 ٹرانسفر، ہۄتٮ۪ن کِتھ پٲٹھۍ چھُ اتھ گژھان نٮ۪صبٕے نٮ۪صٕب؟ وہ کوئی طاقت تو ہے جو یہ کرا رہا ہے۔ اور أمِس کتہِ چھِ پتہ بیٚیہِ 46 چھِ اتھ بیٚیِس جایہِ؟ یعنی تِم چھِ ماجہِ نِشن، مٲلِس کتہِ چھِ پتہ، مٲلِس سٕنٛدِس اتھ نُطفس کتہِ چھِ پتہ کہِ اتھ چھِ 46، اتھ چھِ بیٚیہِ 23 ہتہِ ماجہِ نِشن؟ أمِس کتہِ چھِ پتہ؟ اتھ کِتھ پٲٹھۍ چھُ یہِ گژھان؟ گوٚو، تَمیُک مطلب گوٚو، یہِ ہیٚکہِ نہٕ ایکسپلین گٔژھِتھ، کانٛہہ نتہٕ کانٛہہ طاقت چھُ یُس یہِ کرناوان چھُ، کانٛہہ نتہٕ کانٛہہ دانٲیی چھُ یُس یہِ کرناوان چھُ۔ اور دانٲیی ہیٚکِو نہٕ تُہۍ دانہس بغٲر سوٗنٛچِتھ، یہِ چھُ تٔمِس اللہ تعالیٰ سُنٛد کمال۔ میون غرض چھُ، حیرت انگیز واقعہ چھِ واریاہ سٲنِس جسمس منٛز تہِ، یہِ ہسا یہِ سٲنِس، یہِ ہسا یہِ کایناتس منٛز تہِ، اور پیغمبرن ہٕنٛدۍ یِم تہِ معجزٕ چھِ، تِم چھِ یِوان سٲری عقلہِ بیانڈ۔ عقلہِ چھُنہٕ تتٮ۪ن انکار، مگر عقلہِ بیانڈ چھُ۔ کیازِ تِم معجزن ہٕنٛز معجزٲتی نوعیت سمجھنہٕ خٲطرٕ تہِ چھِ عقل ضروٗرت۔ تتٮ۪ن چھِ أسۍ عقل کران استعمال۔ اگرچہِ اَسہِ یہِ چھُنہٕ یِوان سمجھ کہِ یہِ کِتھ پٲٹھۍ گوٚو، مگر یہِ چھُ اَسہِ تران فِکرِ کہِ لورِ سۭتۍ گٔے آبس زٕ حصہٕ۔ ریٚیہِ کٔر کتھ حضرت سلیمان علیہ الصلوۃ والسلام، کِتھ پٲٹھۍ کٔرٕن، کیٛاہ کٔرٕن؟ اگرچہِ اَمِچ عقل چھَنہٕ ہٮ۪کان اَمیُک احاطہٕ کٔرِتھ کینٛہہ، کیٛازِ عقل چھِ ژھانٛڈان اَتہِ گژھِ زٮ۪و آسٕنۍ، اَتہِ گژھن دَنٛد آسٕنۍ، اَتہِ گژھِ سُہ ووکل کارڈ آسُن، سُہ چھُنہٕ کُنی یِوان لَبنہٕ۔ عقل چھِ یِہوٚے ژھانٛڈان، تِم چھِ یی نہٕ۔ ییٚلہِ أسۍ تِم چیٖز چھِ ماننہٕ خٲطرٕ تیار، تہٕ ییٚتٮ۪ن کیٛازِ چھِ أسۍ ماننہٕ خٲطرٕ تیار؟ لہذا چھِ تِمن عقل پرستن، یِم عقل پرست اتھ ونان چھِ، یہِ چھُ خواب یا کینٛہہ، تِمن پزِ پننہِ عقلہِ سام یُن۔ أسۍ کمہِ انداز چھِ سونٛچان؟ خۄداے تعالیٰ چھُنہٕ تِمو کمزوٗرٮ۪ن ہُنٛد محتاج کینٛہہ۔ سُہ چھُنہٕ بنٛد تھوٚومُت تِمو کمزوٗرٮ۪و کینٛہہ، بلکہِ سُہ چھُ تِمو کمزوٗرٮ۪و نٮ۪بر۔ اللہ تعالیٰ چھُ دِوان گۄڈٕنیتھٕے یِہوٚے ژینوُن، بہٕ کُس عظمت وٲلۍ ہستی چھُسو تۄہہِ مُخٲطِب سپدان۔ سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع العليم، السميع البصير۔ اور اللہ تعالیٰ چھُ پتہٕ یہِ وَنان، تُہۍ وٕچھ سا، یہِ ڈِسٹنس یُس زَن وَنان تۄہہِ 1500 کِلوٗمیٖٹرن ہٕنٛز ڈِسٹنس، یہِ چھِ گژھان رٲژ ہٕنٛدِس بڑٕ قلیٖل وقتس منٛز، بلکہِ تَمہِ پتہٕ تہِ چھُ گژھان آسمٲنی سفر شروٗع۔ یہِ کَتہِ چھُ؟ تُہٕنٛز عقل مانہِ نہٕ یہِ کینٛہہ۔ تُہٕنٛز عقل چھیی نہٕ اَمہِ پیمانٕچ۔ اور چھُ تۄہہِ دُنیاہَس منٛز تہِ یہِ ثبوٗت میلان۔ تۄہہِ چھُو واریاہ ثبوٗت دُنیاہَس، اگر تُہۍ پننٮ۪ن صلٲحیتن پٮ۪ٹھ سٔنِو، یہِ چھَنہٕ أتنٕے یوت معاملہٕ کینٛہہ۔ تُہٕنٛزِ أچھ تہِ ہیٚکن نہٕ لۄکٕٹۍ لۄکٕٹۍ جراثیم تہٕ وایرس وٕچھِتھ کینٛہہ، مگر تَمیُک مطلب گوٚو تِم چھِیی نہٕ وجوٗدس منٛز، یا تِم چھِیی نہٕ کایناتس منٛز موجوٗد۔ تُہٕنٛز عقل چھِ تِمن بدل طریٖقو بدل طریٖقو ہٮ۪کان سمجھِتھ، مگر ڈایریکٹلی ہیٚکن نہٕ، تُہٕنٛز أچھ ہیٚکہِ نہٕ تِمن ڈایریکٹلی وٕچھِتھ کینٛہہ۔ مگر تَمیُک مطلب گوٚو نہٕ تُہۍ ہیٚکِو تَتھ اِنکار کٔرِتھ۔ اور تُہۍ چھِو پانہٕ اَمہِ کَتھِ ہُنٛد پَتہٕ ثبوٗت دِوان کہِ خۄردبیٖن تہٕ دوٗربیٖن چھو پٮ۪وان لاگٕنۍ۔ تُہۍ چھِو مانان کہِ میون وٕچھُن چھُ کمزور۔ یِتھَے پٲٹھۍ مان ژٕ، عقل تہِ چھِ میٲنۍ کمزور۔ اَتھ عقلہِ اگرے پَنٕنۍ وُسعت چھے ژےٚ دِنۍ، سُہ ہیٚکہِ ژےٚ قرآن دِتھ اور سُہ ہیٚکہِ ژےٚ پیغمبر سٕنٛز تعلیٖم دِتھ۔ اَمہِ حیثیت کہِ خۄداے تعالیٰ سٕنٛز عظمت سمجھٲیِتھ دِیی ژےٚ اَتھ وُسعت۔ اور اَمہِ وُسعتُک چھُ محتاج گۄڈٕنٮ۪تھ اِنسان، اور یِہوٚے اِنسان چھُ اصلی سُہ ہُنر تھاوان، ییٚمِس أسۍ وَنو کہِ یہِ چھُ مُسلمان۔ یہِ چھُ تیوٗت ہُشار مغز آسان۔ یَتھ مےٚ پٔتمہِ لَٹہِ تہِ وَنیٛاو کہِ اتقوا فراسة المؤمن فإنه ينظر بنور الله، کہِ مومن سٕنٛدِس فراستس کھوٗژِو، یہِ چھُ خۄداے تعالیٰ سٕنٛدِ نوٗرٕ سۭتۍ وٕچھان۔ اور تَمی نوٗرٕ سۭتۍ اوس ابو بکر صدیق رضی اللہ تعالیٰ وٕچھان، اور تَمہِ نوٗرٕ سۭتۍ گٔے نہٕ تٔمِس کٕہٕنۍ ڈِفکَلٹی۔ دوٚپنکھ، اگرے تِمو فرمووُے کہِ بہٕ آس راتھ کیُتھ یہِ سفر کٔرِتھ یہِ آو، اگر تِمو فرمومُت چھُ تہٕ مےٚ چھُنہٕ اَتھ کٕہٕنۍ سمجھنس منٛز کانٛہہ پرابلم گژھان۔ یہِ دانش مندی، یہِ اتھ چھِ ونان اہل نظر علامہ اقبال۔ یہِ چھُ گۄڈٕنیُک آسان مقام أمِس مُسلمانس، اگر أمِس کلمہٕ یی سمجھ، اگر أمِس قرآن پاکٕچ کانٛہہ آیت یی سمجھ۔ اللہ تعالیٰ چھُ دِوان گۄڈٕنیتھ یِہوٚے چیٖز ژینوُن کہِ تُہۍ ژھٕنِو گۄڈٕنیتھ اَتھ قصس۔ یہِ چھُوا تۄہہِ حٲصِل گوٚمُت؟ تۄہہِ چھُوا کوٗشِش کٔرمٕژ یہِ کلمہٕ سمجھنٕچ؟ تۄہہِ چھُوا کٔرمٕژ یہِ کلمہٕ زیٚوِ سۭتۍ پوٚروٕ تۄہہِ یہِ، مگر عقلہِ سۭتۍ سمجھُن تہٕ دِلس منٛز وولوا تۄہہِ یہِ کلمہٕ؟ اگر تۄہہِ یہِ، تہٕ تیٚلہِ یی تۄہہِ دِلس سُہ گاش تہٕ سُہ نوٗر، ییٚمہِ نوٗرٕ سۭتۍ تۄہہِ یہِ واقعہ معراج ہیٚکِو بڑٕ آسٲنی سان سمجھِتھ۔ اور تَتہِ یی تۄہہِ زیادٕ زیادٕ محبت گژھِ تۄہہِ پٲدٕ خۄدایَس سۭتۍ۔ یہِ چھُ یوٗت عظمت وول، یہِ کٕم عجیٖب تہٕ غریٖب معاملہٕ چھُ ہٮ۪کان، یعنی، انجام دِتھ۔ اور ییٚلہِ کٲنٛسہِ ہٕنٛز بجر چھُ تران فِکرِ، تَتھ بجرس اِنسانَس چھِ یہِ پَتہٕ فطرت کہِ سُہ چھُ تَتھ بجرس پَتہٕ پَتہٕ پَکان۔ ییٚمِس دُنیٲیی طور تہِ چھِ کٲنٛسہِ اِنسان سٕنٛز بجر تران فِکرِ، تٔمِس چھُ سُہ احترام تہٕ عزت کرنہٕ خٲطرٕ تیار۔ یہِ چھُ اَسہِ فطرتن وُچھمُت۔ تہٕ لہذا گژھِ پانے پتہٕ اللہ تعالیٰ سٕنٛز عظمت تہِ دِلس پٮ۪ٹھ طٲری تہٕ أمۍ سُنٛد احترام تہٕ عزت یی اور اَمی انداز پرِ أمِس برونٛٹھ کَنہِ پتہٕ یہِ نٮ۪ماز تہِ، کھڑا تہِ گژھِ اَمی انداز۔ تہٕ اللہ تعالیٰ چھُ پتہٕ تَمہِ پتہٕ وٕچھان، وٕچھِو، وۄنۍ چھُ پتہٕ واقعہ معراج یہِ ؤنِتھ چھُ اللہ تعالیٰ، ییٚمہِ ساتہٕ یہِ وَنہِ ہے وۄنۍ واقعہ معراج، یہِ حیرت انگیز واقعہ، اَتہِ گٔژھ آسٕنۍ پتہٕ اَمِچ ڈِسکرِپشن۔ عقل چھِ وَنان، اَمہِ حیرت انگیزُک گوٚژھ آسُن تیٚلہِ پتہٕ اَتہِ، یعنی یہِ تذکرٕ کہِ اَتہِ کیٛاہ گوٚو، یہِ حیرت انگیز واقعہ کیٛازِ آو۔ مگر اللہ تعالیٰ چھُنہٕ اَسہِ سُہ وَنان اَمہِ پتہٕ دوٚیمِس آیتَس منٛز کہِ اگر چھُ بٕتھِ چھُ تَمیُک تذکرٕ، مگر دوٚیمِس آیتَس منٛز چھُنہٕ یہِ وَنان کینٛہہ۔ تُہۍ وٕچھِو دوٚیمِس آیتَس منٛز کِتھ پٲٹھۍ چھُ موڑ پھِران اللہ تعالیٰ۔ یہِ تہِ چھُ سمجھنٕچ ضروٗرت۔ وآتینا موسیٰ الکتاب وجعلناہ ھدی لبنی اسرائیل الا تتخذوا من دونی وکیلا۔ کہِ اَمہِ پتہٕ چھُ وَنان اللہ تعالیٰ یکدم موڑ پھِران کُکنَتھ بنی اسرائیلس کُن سون۔ ہۄتہِ کوٚرُن شروٗع سفر مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تامَتھ۔ عقل چھِ وَنان، اَتہِ گوٚژھ وۄنۍ آسُن اَمیُک واقعہ یی وۄنۍ وَننہٕ، اَمیُک وۄنۍ تذکرٕ یی کرنہٕ۔ اللہ تعالیٰ وَنان، وآتینا موسیٰ الکتاب وجعلناہ ھدی لبنی اسرائیل الا تتخذوا من دونی وکیلا۔ کہِ مےٚ ہسا سوٗز بنی اسرائیلس کُن پیغمبر، یعنی بنی اسرائیلس یُس مےٚ عظمت ٲس دِژمٕژ، یُس مےٚ تھزر تہٕ امامت اوسُس دیُتمُت، اور سُہ اوس مےٚ تٔمِس دیُتمُت پیغمبر سٕنٛدِ سۭتۍ تہٕ رحمتٕچ کِتابہِ سۭتۍ۔ تِمن تہِ اوس مےٚ رحمتُک پیغمبر سوٗزمُت تہٕ رحمتٕچ کِتاب سوٗزمُت اور سُہ اوس تِمن ذٔریعہٕ ہدایت۔ لہذا یُس یہِ واقعہ چھُ گژھان، یہِ حیرت انگیز واقعہ، یہِ تہِ چھُ أتھۍ کِتابہِ اراؤنڈ گژھان۔ یعنی سورُے چھو کِتاب تۄہہِ۔ کِتاب سمجھو، تتہِ تریو تۄہہِ یہِ فکرِ کہِ ویران، تتہِ چھُو پتہٕ سٲرٕے ڈسکرپشن اللہ تعالیٰ ونان کہِ أتھۍ کِتابہِ منٛز چھِ امہِ سٲرٕے واقعٕچ ڈسکرپشن۔ یہِ واقعہ کیازِ آو پیش تہٕ کمہِ خٲطرٕ اوٚن مےٚ یہِ پیش؟ سُہ چھُ یی کہِ قرآنُک یُس تھزر تہٕ بجر چھُ، یُس زن امِچ تعلیٖم چھِ، یہِ گژھِو تۄہہِ یِنۍ اصل پٲٹھۍ پتہٕ سمجھ تہٕ یہِ گژھِو تۄہہِ اصل پٲٹھۍ اپناوُن۔ تَمہِ چھُ وَنان اللہ تعالیٰ یکدم پتہٕ، "وآتینا موسیٰ الکتاب وجعلناہ ھدی لبنی اسرائیل۔" اَسہِ کٔر حضرت موسیٰ ہَس کِتاب، یعنی پیغمبر آو نہٕ خٲلی پیغمبر کینٛہہ، سُہ اوس نہٕ دانہٕے یوت کینٛہہ، سُہ اوس نہٕ شعوٗرٕے وول کینٛہہ، سُہ اوس نہٕ شریٖفٕے یوت کینٛہہ، سُہ اوس نہٕ اخلاقٕے یوت تھاوان کینٛہہ، سُہ اوس گۄڈٕنیتھ علم تہٕ کِتاب تھاوان۔ کِتاب دِتھ گوٚو، سُہ اوس علمہٕ وول ہستی۔ اور تٔمِس اوس سُہ علم توٚرمُت خۄداے تعالیٰ سُنٛد فِکرِ، اور تَمہِ سۭتۍ بَنیو سُہ ہدایتُک ذٔریعہٕ بنی اسرائیلو خٲطرٕ۔ تۄہہِ تہِ اگرے ہدایت چھُو لَبُن، تۄہہِ تہِ چھُو لہذا کِتاب، اور أتھۍ کِتابہِ تحت چھُ یِوان یہِ سورُے عجیٖب غریٖب سفر، تُہۍ ؤنِو اَتھ کوتاہ تہِ سمجھِو، اور یہِ چھُ یِوان أتھۍ کِتابہِ أنٛدۍ پٔکۍ پیروی کرنہٕ خٲطرٕ یِوان کرنہٕ۔ اَتھ کِتابہِ گژھِ صحیح پٲٹھۍ پیروی گژھٕنۍ۔ أمِس یِن تِم نِشٲنی تہِ ہاونہِ، تِم واقعات تہِ ہاونہِ، یِم یہِ کِتاب چھُ واضح کران، یا یِمو نِش کِتاب چھِ أسۍ رچھان کہِ تُہۍ گٔژھِو یِمو بُرٲیو نِش، تِمو مُصیٖبتو نِش پتہٕ بچِنۍ۔ یِم مُصیٖبت آیہِ ہاونہٕ تَتھ معراج کِس واقعس منٛز، یا تِم رٕژر یِم تَتھ آیہِ ہاونہٕ، تِم رٕژر گٔژھِو تۄہہِ حٲصِل گژھٕنۍ۔ یہِ سورُے چھُ، اگرچہِ سُہ غٲبس منٛز آو تھاونہٕ، مگر کِتابہِ منٛز چھُو تۄہہِ تَمیُک تذکرٕ یِوان کرنہٕ، تاکہِ تُہۍ سمجھِو یہِ تَمی انداز یہِ واقعہ۔ وآتینا موسیٰ الکتاب وجعلناہ ھدی لبنی اسرائیل الا تتخذوا من دونی وکیلا۔ خۄدایس بغٲر بنٲوۍزیون نہٕ بیٚیہِ پنُن کار سازا کٕہٕنۍ۔ یعنی تۄہہِ چھُو سورُے کینٛہہ خٲلق تہٕ مٲلک تہٕ حٲکِم صرف اللہ تعالیٰ ہٕے۔ اور امہِ حیثیت کہِ سُے چھُو تۄہہِ بناون وول تہِ، تٔمی دیُت تۄہہِ آب تہِ، تٔمی دیُت تۄہہِ ہوا تہِ، تٔمی دِژ تۄہہِ أچھ تہِ، تٔمی دِژ تۄہہِ عقل تہِ۔ لہذا چھُ سُہ اخلٲقی طور یہِ جوٲزیت تھاوان کہِ سُے ہیٚکہِ تُہُنٛد حاکم تہِ ٲسِتھ، سُے ہیٚکہِ تُہُنٛد خٲلق تہٕ مٲلک ٲسِتھ، اور تٔمۍ سٕنٛزٕے چھو تۄہہِ عبادت تہِ کرٕنۍ۔ اور تَمہِ پتہٕ چھُ وَنان، یعنی اگرے اَتھ أسۍ وۄنۍ گژھو یہِ وضاحتس کُن، تیٚلہِ چھِ اَتھ کِتابہِ ہٕنٛدۍ پتہٕ واریاہ آیات تِم، ییٚتٮ۪ن زَن تاکیٖد چھُ یِوان پیغمبرن تامَتھ تہِ کرنہٕ۔ مثلاً حضرت یحییٰ علیہ الصلوۃ والسلامس تہِ آو وننہٕ سورہ مریمس منٛز، یا یحییٰ خذ الکتاب بقوہ۔ اے یحییٰ، ییٚمِس حضرت یحییٰ علیہ الصلوۃ والسلامس تعریف چھُ کران اللہ تعالیٰ، دپان، ییٚمہِ دۄہ سُہ زاو، تَمہِ دۄہ ٲسِن أمِس پٮ۪ٹھ رحمت۔ ییٚمہِ دۄہ سُہ مَرِ، تَمہِ دۄہ تہِ ٲسِن أمِس پٮ۪ٹھ رحمت۔ اور ییٚمہِ دۄہ سُہ وۄتھِ، تَمہِ دۄہ تہِ ٲسِن تٔمِس پٮ۪ٹھ رحمت۔ یعنی پرٛٮ۪تھ وقتہٕ ٲسِن تٔمِس اللہ تعالیٰ سٕنٛز رحمت۔ یہِ چھُ اللہ تعالیٰ تٔمِس پانہٕ وَنان۔ تٔمِسٕے یحییٰ، حضرت یحییٰ علیہ الصلوۃ والسلامس چھُ یِوان وننہٕ، خذ الکتاب بقوہ، کِتاب رٔٹۍ زِ مضبوٗطی سان۔ اور رسول پاک صلی اللہ علیہ وسلمس تہِ چھُ واریاہن جاین یِوان یہِ وننہٕ۔ اور پتہٕ وٕچھِو تُہۍ رسول پاک صلی اللہ علیہ وسلمس کوٗتاہ تَمہِ تٲکیٖد تَریو تۄہہِ یِتھ پٲٹھۍ کہِ کِتابہِ ہُنٛد، کہِ کِتابہِ خٲطرَے آو سُہ سورُے ستاونہٕ۔ کِتابہِ بغٲر ٲسۍ تٔمِس تِم وَنان، أمیٖن تہِ چھُکھ، شریٖف تہِ چھُکھ، دانا تہِ چھُکھ، سوٗجھ بوٗجھ تہِ چھُے، سورُے کینٛہہ چھُے ژےٚ، اخلاق تہِ چھُے، شرافت تہِ چھُے، حیا تہِ چھُے۔ یُتھُے کِتاب لٲجِن وَنٕنۍ، نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، پَتہٕ اوس نہٕ تٔمِس ہیوٗ خراب کٕہٕنۍ۔ مگر اللہ تعالیٰ ہن ووٚنُس تَمہِ باوجوٗد تہِ، کِتابٕے چھے رَٹٕنۍ، کِتابٕے چھے پَکناوٕنۍ برونٛٹھ۔ اَتھ کٔرۍ زِ نہٕ کمپرومایز کُنہِ جایہِ۔ تُہۍ وٕچھِو آیات، کُنہِ کُنہِ چھِ تِتھۍ تِتھۍ آیات تہِ، اللہ تعالیٰ چھُ زبردست تنبیہ کٔرِتھ وَنان رسول رحمت صلی اللہ علیہ وسلم کہِ اگر اَتھ کینٛہہ کوٚرُتھ تہٕ ژےٚ کیٛاہ ہیٚکی گٔژھِتھ۔ تِم چھِ سورہ بنی اسرائیلس منٛز تہِ چھُ تِم واقعہ، سُہ چھُ بٕتھِ تہِ قرآنِ پاکس منٛز۔ تِم وٕچھو الفاظ کیٛاہ چھِ تَتٮ۪ن اللہ تعالیٰ استعمال کران۔ یہِ کِتابہِ اورٕ یورٕ گٔژھۍ زِ نہٕ کینٛہہ، بلکہِ اگر أسۍ سورہ طہٰ تہِ وٕچھو، سورہ طہٰ ہس منٛز تہِ چھُ اللہ تعالیٰ ییٚمہِ ساتہٕ سُہ شیطان سُنٛد واقعہ چھُ کہِ کِتھ پٲٹھۍ ورگلٲے تٔمۍ حضرت آدم تہٕ حضرت حوا، اور پتہٕ چھُ وَنان تَتٮ۪ن اللہ تعالیٰ زبردست کَتھ، اگر تَتٮ۪ن یہِ چھُ واریاہَن جایَن وَنان، تَتٮ۪ن تہِ چھُ وَنان سورہ یا سورہ اعرافَس منٛز تہِ چھُ کہِ تُہۍ نیٖرِو وۄنۍ ییٚتہِ، تۄہہِ چھُو کٲشِر پٲٹھۍ دُنیاہَس منٛزٕے وۄنۍ روزُن، مگر ییٚتہِ ییٚلہِ وۄنۍ تۄہہِ میون ہدایت واتہِ، ہدایت آو صرف کِتابہِ ہِنٛدِ ذٔریعہٕ دِنہٕ۔ یہِ چھُ بار بار یِوان وَننہٕ کہِ یُس اَتھ کِتابہِ ہِنٛز پیروی کَرِ، نہ گژھِ سُہ گُمراہ تہٕ نہ گژھِ سُہ بدبختی منٛز مُبتلا۔ یعنی اتٮ۪تھ چھُ مطلب نیران یہِ کہِ the moment تُہۍ ترٛٲیِو یہِ کِتاب، گُمراہ تہِ گٔژھِو تہٕ مُبتلا، یتھ بدبختی منٛز تہِ گٔژھِو مُبتلا، یتھ بدبختی منٛز از مُبتلا چھِ أسۍ گٔمٕتۍ۔ یُتھُے تُہۍ یہِ کِتاب ترٛٲیِو، ہے، اَتہِ آو وَنہٕ، یُتھُے کِتاب رٔٹِو، گُمرٲہی نِش تہِ نجات تہٕ بدبختی نِش تہِ نجات۔ گوٚو، ادروایز، یُتھُے تۄہہِ اَتھ کِتابہِ گژھِ، یہِ ہسا یہِ، اَتھ یہِ یَلہٕ، یہِ کِتاب رٔٹِو نہٕ تُہۍ کینٛہہ، گُمرٲہی تہِ تہٕ بدبختی منٛز تہِ تُہۍ مُبتلا۔ آز چھِ کِتاب اَسہِ ترٛٲومٕژ تہٕ نتیٖجہٕ چھُ اَسہِ برونٛٹھ کَنہِ۔ کانٛہہ شوٗبہ شباہتھا چھِنہٕ وٕنکیٚس اَسہِ کینٛہہ۔ تُہۍ وٕچھِو، چھِ کَتٮ۪ن أسۍ؟ أسۍ ہاوان کیٛاہ چھِ لُکَن؟ تَتھ چھُ وجہ یِہوٚے کہِ اَسہِ چھِ کِتابٕے ترٛٲومٕژ۔ اور رسول پاک صلی اللہ علیہ وسلم بذات خود ونان، "إن اهتديت فبما يوحى إلي من ربي۔" سورہ سباہس منٛز ونان رسول پاک صلی اللہ علیہ وسلم، اگر بہٕ ہدایتس پٮ۪ٹھ چھُس، سُہ چھُس اتھ کتابہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ، یہِ کیٛاہ سا وحی آیہِ مےٚ کُن کرنہٕ۔ تُہۍ وٕچھِو، پیغمبر صٲب ونان۔ تہٕ أزکِس مولویَس تہٕ أزکِس مُفتیَس تہٕ أزکِس عام اِنسانَس تہٕ مُسلمان کَتہِ چھُ کِتابہِ بغٲر میلٮ۪س ہدایت؟ بہٕ چھُس دَپان، ژٕ پَر باقٕے کِتاب۔ اور تِم باقٕے کِتاب پَرُن چھُس بہٕ وَنان، شامٕچ مثال اگرے بہٕ دِمہٕ، بجلی بتہِ اگرے تُہۍ بجہِ بجہِ بتہِ تہِ تھٲیِو کُنہِ کمرس منٛز، اور یِم کٔرِوکھ سارے بنٛد، یِم بتہِ کٔرِوکھ سارے بنٛد، یِم دِن واریاہ گاش اتھ کمرس۔ مگر أسۍ کیٛاہ چھِ بیوقوٗفی کران؟ یعنی اکھ شخصا چھُ یِم بتہِ کران بنٛد، سُہ چھُ سُہ پرٛون ژونٛگ انان، دپان، یتھ ژٲنٛگِس چھِنہ لایٹ، اسہِ چھِ یِہوٚے لایٹ ضوٚرتھ۔ یُس ہُم لایٹہِ چھُ، یہِ چھُنہٕ یہِ ماننہٕ خٲطرٕ تیار کِہیٖنۍ۔ سُہ گوٚو تی، قرآن ترٛٲیِتھ، ییٚمہِ ساتہٕ تُہۍ کانٛہہ کِتاب کھٲلِو نہٕ وۄنۍ اَتھ جایہِ، کانٛہہ کِتاب تہِ کھٲلِو نہٕ اَتھ جایہِ، سۄ کٔمۍ بٔڑ بار عٲلمَن تہِ آسہِ لیٖچھمٕژ۔ یہِ زٲنۍ زیو کہِ أسۍ چھِ تی کران، أسۍ چھِ ہُہ بَتہِ تھاوان سارے بنٛد، سُہ ژونٛگ چھُنہٕ اَنان تہٕ سُہ چھُنہٕ رَٹان، رٔٹِو سُہ أتھۍ گاشَس تَل پٔرِو، مےٚ چھے لایٹ، مےٚ I light. پَتہٕ چھُ وَنان، مےٚ I light. آ، ژےٚ ہۄتھ اَصلی لایٹہِ کوٚرُتھ اِنکارٕے۔ یُس ژےٚ اَمہِ کھۄتہٕ لایٹ دِیی، سۄ لایٹ کوٚت گٔیی ژےٚ؟ اور دۄہلہِ ہٕنٛدِس معاملَس منٛز ہٮ۪کو یہِ تہِ ؤنِتھ کہِ أسۍ تھاوو سارے دارِ دروازٕ بنٛد تِتھ پٲٹھۍ، اَتھ تھاوو پردٕ وردٕ تِتھ پٲٹھۍ کہِ آفتابٕچ لایٹ گژھِ نہٕ اَندر کُن یِنی۔ یا أسۍ تھاوو بنٛد، أسۍ گژھو نہٕ آفتابٕچ لایٹ وٕچھنی۔ ییٚلہِ یہِ حال آسہِ کُنہِ اُمتُک تہٕ ییٚلہِ کُنہِ اِنسان سُنٛد یہِ حال آسہِ، تُہۍ وٕچھِو پانہٕ سۭتۍ تٔمۍ سُنٛد عقلہِ ہُنٛد حِساب کیٛاہ آسہِ تہٕ تٔمۍ سُنٛد سوٗجھ بوٗجھ کیٛاہ آسہِ تہٕ تٔمۍ سٕنٛز عبادات کیٛاہ آسن پَتہٕ، تِمَن آسیا کانٛہہ شوٗبہ، کانٛہہ شباہت؟ اللہ تعالیٰ چھُ پٮ۪وان اَسہِ یِہوٚے یاد۔ پَتہٕ چھُ وَنان ترٛیٚیمِس آیتَس منٛز، ذُرِّيَّةَ مَنْ حَمَلْنَا مَعَ نُوحٍ، کہِ تُہۍ چھِو تَمہِ ذُریتٕکۍ افراد یُس اَسہِ حضرت نوح علیہ الصلوۃ والسلامس سۭتۍ نایہِ منٛز کریاو سوار۔ تَمِچ تھٲیزیو لاج۔ سُہ کُس گروپ اوس، سُہ کُس ایلیٹ کلاس اوس تَمہِ وقتہٕ، سُہ کُس عظیٖم گروپ بچوو اَسہِ اِنسٲنیتُک تَمہِ ساتہٕ، یَتھ سربرٲہی اوس کران حضرت نوح علیہ الصلوۃ والسلام۔ تہٕ لہذا یِتھ پٲٹھۍ أسۍ عام پٲٹھۍ تہِ چھِ وَنان کٲشرِس اندازَس منٛز تہِ، ہے، ژےٚ چھِنہ پَتہ چون مول موج، ژٕ کَمہِ خاندانُک چھُکھ، ژٕ کَمہِ گَرُک چھُکھ، ژٕ کٔمِس مٲلۍ سُنٛد نیٚچوٗ چھُکھ، ژٕ کٔمِس ماجہِ ہُنٛد نیٚچوٗ چھُکھ۔ انداز چھُ آسان یہِ وَننُک کہِ ژٕ کٔمِس شریٖف سُنٛد تہٕ ژٕ کَمہِ شریٖف خاندانُک تہٕ ژٕ کٔمِس مٲلِس ماجہِ ہُنٛد چھُکھ۔ تہٕ ژےٚ چھُے نا تَمہِ خاندانُک، ژےٚ پَزے یہِ غلط کٲم کَرٕنۍ؟ بلکہِ اگر تۄہہِ یاد آسہِ، حضرت مریم علیہ الصلوۃ والسلام ییٚلہِ معجزٲتی طور چھُ بچہٕ اَنان قومَس برونٛٹھ کَنہِ، چوٗنٛکہِ اِنسان سٕنٛز عقل تَتٮ۪ن تہِ، تِمو سوٗنٛچ عقلی حسابٕے۔ یِمو عقل پرستو سوٗنٛچ تَمہِ وقتہٕ تہِ یی، ہے، یہِ کَتہِ چھُ پاسِبٕل، بچہٕ یی أمِس کمواری لڑکی یی بچہٕ؟ رلٲیتو ییٚتٮ۪ن وۄنۍ سبحان الذی اسریٰ۔ ییٚلہِ سۄ کَتھ چھِ ماننہٕ خٲطرٕ تۄہہِ ییٚتٮ۪ن کیٛاہ پرابلم؟ یِم عقل پرست دِتن تیٚلہِ تَتھ جواب۔ اور تٔمِس تہِ آو یہِ کَتھ وَننہٕ، چون مول نَے یِم کار زانہِ ہی، چٲنۍ موج نَے یِم کار زانہِ ہی، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ کیٛازِ انہوں نے عقل کو ہی سمجھا، تِمو کٔر عقلہِ ہٕنٛز پوٗجا۔ اللہ تعالیٰ چھُ دَپان، یِم چھِنہٕ عقلہِ سۭتۍ گژھان یِم معاملہٕ کینٛہہ۔ مےٚ چھُ تھوٚمُت عقلہِ تُہٕنٛز طاقت زبردست، زوٗنہِ پٮ۪ٹھ تہِ واتنایہِ، کمپیوٗٹر تہِ بنایہِ، مگر عقل پرست بٔنۍزیو نہٕ کینٛہہ، تَمہِ پتہٕ تہِ چھُ خۄداے چھُ اَمہِ کھۄتہٕ بوٚڑ تہٕ تھوٚد۔ تَتھ دیٖزیو سُے معیار۔ یہِ چھُ دراصل یِمن آیاتن منٛز اللہ تعالیٰ اَسہِ دِوان ژینہٕ وُن، تُہۍ کتٮ۪ن چھِو، تُہۍ گٔژھِو ہُشار۔ ذُرِّيَّةَ مَنْ حَمَلْنَا مَعَ نُوحٍ، تُہۍ چھِو تٔمۍ سٕنٛدۍ ذُریت، أمِس پنہٕ سٕنٛدِ جدٕ سٕنٛدۍ لاج تھٲیزیو۔ أمۍ سٕنٛز، یَتھ أسۍ وَنان چھِ، أمۍ سٕنٛز ٹوپی کٔرۍزِ رٲچھ۔ پٔتۍ چھِ وَنان أسۍ بَچَس یا لٔڑکَس یا لٔڑکی چھِ وَنان، ہے، مٲلۍ سٕنٛز ٹوپی کٔرۍزِ رٲچھ۔ رٲچھ چھِ نَتہٕ حظ تٔمِس کَلَس کَرٕنۍ، تٔمِس رٲچھ تھَپھ کَرٕنۍ تَتھ کَلَس پٮ۪ٹھ۔ تٔمۍ سٕنٛدِس عزتَس کٔرۍزِ رٲچھ، تٔمِس گژھِ نہٕ پَگاہ چانہِ طرفہٕ کُنہِ قٕسمٕچ کینٛہہ بدنٲمی گژھٕنۍ۔ اللہ تعالیٰ پاوان اَسہِ تہِ ذُرِّيَّةَ مَنْ حَمَلْنَا مَعَ نُوحٍ۔ تُہۍ کٔمۍ سٕنٛدۍ اولاد چھِو؟ تُہۍ کٔمۍ ذُریت منٛز چھِو؟ تُہۍ چھِو نہٕ عام نفر کینٛہہ۔ You are the chosen ones. تُہۍ چھِو سِلیکٹِڈ وَنٕز۔ تُہۍ چھِو انتخاب آمُت کرنہٕ میانہِ طرفہٕ۔ اَمیُک تھٲیزیو خیال۔ إِنَّهُ كَانَ عَبْدًا شَكُورًا۔ تُہُنٛد جد کیٛاہ اوس؟ حضرت نوح علیہ الصلوۃ والسلام کیٛاہ اوس؟ إِنَّهُ كَانَ عَبْدًا شَكُورًا۔ کہِ سُہ اوس ہُہ میانیو شُکُر گُزار بندو منٛز اکھ بندٕ۔ اگرچہِ بندٕ چھِ سٲری، مگر اللہ تعالیٰ چھُ وَنان شُکُر گُزار۔ شُکُر گُزار چھُ سُے آسان ییٚمِس منٛز صبر آسہِ، اور صبر چھُ تٔمسٕے منٛز آسان ییٚمِس منٛز ایٖمان آسہِ۔ یِم چھِ واریاہ جایہِ، اَتھ چھِ تشریح تہِ بَران واریاہ جایہِ۔ بہرحال، اللہ تعالیٰ چھُ وَنان کہِ یہِ پیٚیِو تۄہہِ یاد کہِ سُہ اوس سُہ شُکُر گُزار بندو منٛز میون، یعنی یُس زَن میون شُکُر گُزٲری اوس کران، تٔمِس ٲس میانہِ نعمتٕچ تہِ قدر تہٕ میانہِ عظمتٕچ تہِ قدر۔ تُہۍ تھٲیزیو اَمِچ لاج۔ اللہ تعالیٰ چھُ یِہوٚے سبق اَسہِ دِوان اَمہِ معراج سۭتۍ تہِ، اور تَمِکۍ یِم پَتہٕ دفعات چھِ آمٕتۍ، تِم تہِ چھِ بٕتھِ آمٕتۍ۔ بہرحال، وقت چھُنہٕ تیوٗت کہِ بہٕ ہٮ۪کہٕ تَمیُک تذکرٕ، مگر تَتٮ۪ن چھِ پَتہٕ آمٕتۍ تِم دفعات، تِم مۄچہِ مۄچہِ کَتھٕ تہِ آیہِ اِنسٲنیتَس مُتعلق وَننہٕ، اور تِم چھِ سُہ اِنسٲنیتُک چارٹر، یِم أسۍ آز اِنسٲنی حقوٗق چھِ وَنان، یِم چھِ تَمہِ وقتہٕ اِسلامَن یِم اِنسٲنی حقوٗق ؤنۍمٕتۍ، ییٚلہِ نہٕ اِنسان اوس، اِنسانَن حقوٗق اوس نہٕ سُہ لفظ تہِ ہٮ۪کان اِستعمال کٔرِتھ۔ بہرحال، اتھ منٛز کینٛژھا کوتٲہی تہٕ کمی آسہِ روٗزمٕژ، اللہ تعالیٰ کٔرِن تتھ معاف۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.